شُکُر رب العالمیٖنَس کُن، پَرسُک رٮ۪تھ تہِ دٔریاو آرام سانٕے۔ وۄنۍ گوٚژھُم یُہُس رب العالمیٖن تربیت دیُن نہ، یُہُسُک رٮ۪تھ تہِ دَرہا بہٕ۔ ہاو۔ تہٕ ژٕ کیٛازِ گوٚکھ تَمہِ چاینیٖز فونٕکۍ پٲٹھۍ ہینٛگ؟ کیٛاہ ہو؟ أتھۍ چھُ مےٚ چارجَس لوگمُت، وۄنۍ چھُ مےٚ ہاوان بہٕ لوگُس چارجَس۔ ژٕ کیٛاہ چھُکھ یی؟ ہتو پگاہ چھُنا، ہتو پگاہ چھُ ماہِ رمضان، ژےٚ چھُے وُنہِ چھے نہٕ وۄنۍ پَے، پگاہ آو ماہِ رمضان۔ آو بیٚیہِ؟ معتبر رٮ۪تھ ہو پگاہ۔ یہِ آوا بیٚیہِ؟ نو گوٚژھ نا یُن، أسۍ ہے بٔرۍ ؤریَس اوسُس اَمہِ کُے تاب کٔرِتھ یہِ کر یی۔ نہ۔ پرٛاران اوسُس آسان بہٕ یہِ کر یی، اَتھ منٛز اوس گۄناہ کَم گژھان، اَتھ منٛز اوس تھوڑا گژھان نا۔ خۄدا چھُ بخشان۔ ہُمن کہن رٮ۪تن چھُکھ ژٕ آسان أتھۍ، نا، یہِ چھُ ساروی کھۄتہٕ اَصٕل، یہِ چھُ ساروی کھۄتہٕ اَصٕل رٮ۪تھ۔ زبردست رٮ۪تھ۔ مُقدس رٮ۪تھ۔ کیٛاہ چھُکھ وَنان؟ آ۔ وۄنۍ چھُے ژےٚ پگاہ روزدر روزُن۔ بہٕ نہ روزے۔ کیٛازِ روزکھ نہٕ؟ کرُن کیٛاہ چھُے تیٚلہِ؟ ہے، بہٕ روزے نہٕ۔ یہ میرے بس کا کام نہیں۔ تو یارانو مۄکلہِ تٔتھی، اگر نہٕ ژٕ پگاہ روزُکھ روزدر، یارانو ختم۔ نہ، سۄے مۄکلہِ ہُتھ کٔنۍ تہِ، بہٕ آسہٕ نا 1 بجہِ تام سوٚتیومُت۔ اَدٕ ژٕ کرکھا یِہوٚے ٹرٛے یوت کرکھا تیٚلہِ، ژٕ بیٚہہ تیٚلہِ رٮ۪تس کر تیٚلہِ ٹرٛے، یِتھ پٲٹھۍ IPL ژھٕنکھ مۄکلٲیِتھ ٹرٛے بالہِ سۭتی تہٕ گۄڈٕ بوز کَتھ روز مےٚ۔ تہٕ۔ بہٕ بیوٗٹھُس پَرُس 2:30 بجہِ تام روزدر۔ کٔژِ بجہِ تام؟ 2:30 بجہِ تام۔ تو مےٚ اوس کٔدلس یِوان عمران کٔدل بوزنہِ۔ اچھا۔ آب اوس تَلہٕ، سُہ اوس زَن چِناب وَسان۔ ہا، یا بہٕ ژٕ۔ کۄل کیٛاہ چھِ یِژٕے تیوٗت کیٛاہ اوسُے؟ تیوٗت کیٛاہ اوس؟ تیوٗت کیٛاہ چھُ آسان کَرُن؟ روزُن، بِہُن تہٕ پَرٕنۍ نٮ۪ماز۔ بہٕ نہ روزے۔ صُبحن یِمے بہٕ ژےٚ رٲژ ہٕنٛدِ 3 بجہِ، سحر ٹایمس یِمے بہٕ ژےٚ آلوس، ژےٚ چھُے روزدر روزُن۔ نتہٕ رِشتہٕ ختم۔ کٔژِ بجہِ چھُ وۄتھُن؟ رٲژ ہٕنٛدِ 3 بجہِ۔ 14 گٲنٛٹو چھُ یِوان۔ نو، کیٛاہ حظ کوٚرُتھ؟ زَن حظ چھُکھ ابھینندن ہُنٛد جہازٕ اُڑاوان ژٕے۔ سعودی عرب چھُ دُنیاہُک نٮ۪صٕف، تور چھِ لگان 7 گٲنٛٹہٕ واتنس۔ اَدٕ کیٛاہ، چانہِ مُطابق گژھا؟ 14 گٲنٛٹن، تیٚلہِ چَمہٕ ترٛیش دام یا سِگریٹ داما۔ بتہٕ مُنڈا دِ تہٕ ترٛیش داما تہِ لگاوس سۭتۍ تیٚلہِ۔ ڈیٖل چھَنہ کِہیٖنۍ۔ بِلکُل نہٕ ڈیٖل کِہیٖنۍ۔ ٹوٹل۔ وٕنکٮ۪ن نیرو أسۍ، صُبحن روٗزِ ریڈی۔ وٕچھو نا، نہ، وٕچھو أسۍ صُبحن تام۔ وٕچھُن نا چھُنہٕ۔ وۄتھ تھوٚد۔ تو وۄتھ تھوٚد، تو ؤتھِو تھوٚد، تو زَن چھُو جہازٕ چلاوان، ؤتھِو تھوٚد، سحر ووت، ؤتھِو تھوٚد، ؤتھِو تھوٚد، کھیٚیِو سحر، ژیر گوٚو۔ وۄتھ تھوٚد، سحر، وۄتھ تھوٚد۔ نس منٛز گٔیاو جہازٕ لینڈ، وٕچھ تہٕ۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ ژیر گوٚو، وۄتھ تھوٚد، وۄتھ تھوٚد، بتہٕ، سحر کھیٚو، سحر کھیٚو، سحر پوٚر، نیر چھَل بُتھا وُتھا، وۄتھ تھوٚد، وۄتھ تھوٚد، ژیر گوٚو، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ نہ، وُنے ٹایم۔ ہتو پتہٕ چھکھا صُبحن چھکھا 9 بجہِ، پتہٕ کیٛاہ فٲیدٕ آو؟ روزدرے روزُن چھُے، وۄتھ تھوٚد، وۄتھ تھوٚد۔ وۄتھ تھوٚد، تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ چھَل بُتھا وُتھا، وۄتھ۔ چھَل بُتھا وُتھا، وۄتھ تھوٚد، وۄتھ۔ پتہٕ ہا کھٮ۪مو۔ رَٹ۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد، وۄتھ تھوٚد، ژیر گوٚو، وۄتھ تھوٚد وۄنۍ۔ وۄتھ تھوٚد وۄنۍ، ژیر گوٚو، وۄتھ تھوٚد۔ نہ، اورے انہِ گٔٹ چھُ کوٚت وۄتھ۔ وۄتھ، بہٕ چھُسے پرٛاران بَتہٕ، بہٕ شیرے بَتہٕ توٚتام، تُل وۄتھ لَگَس، وۄتھ۔ رَٹ سا کھےٚ لَگَس بَتہٕ، تُل۔ اَن أمِس ترٛیش گِلاس۔ ہَتو بہٕ تہِ دِمو، بیٚہہ، بیٚہہ یُکُن سایڈ۔ تُہۍ کھیوٚوا؟ اَسہِ کھیوٚو، اَسہِ کھیوٚو، چھا جلدی۔ ژیر کَمٕے ٹایم روٗدُے۔ توٚتام ووٚتھکھٕے نہٕ۔ ژٕ چھُکھ موبایلَس کُن آسان، نَتہٕ PUBG کُن کیٛاہ تام چھو، PUBG سبزی چھا کیٛاہ چھا۔ کھےٚ جلدی۔ چِکن ڈِنر گژھِ آسُن PUBG یُک۔ ہَتو کھیٚو اُکُن ہاکھ دَپاو چھُے ترٛٲیِتھ۔ چِکن ڈِنر کھٮ۪مہٕ ہا۔ کھےٚ جلدی، کھےٚ جلدی۔ اورٕ لگی بانگ پرنی وٕنۍ، پتہٕ چھُنہٕ کھیوٚنُے۔ کھےٚ، کھےٚ۔ مِنٹ ڈوڑا چھُے وٕنہِ۔ ہتو بانگ لٔج تو کھیٚو جلدی تو، مو کھےٚ یِہَن وۄنۍ۔ پٔرِن نا، کیٛازِ کھٮ۪مہٕ نہٕ؟ ہاے ابہٕ سو۔ تو 14 گھنٹہٕ چھُ بِہُن، 14 گھنٹہٕ۔ ہاے ابہٕ سو۔ کھےٚ جلدی، کھےٚ جلدی۔ کھےٚ ترٛیش دام۔ آ، مےٚ نا ٲس پَیی سحرن اوس مَزٕ بَلاے لَگان بَتَس نا۔ ژٕ وٕچھ، یہِ چھُ موسمَس صفت۔ تہٕ ہر کُنہِ پَتہٕ لَگان مَزٕ۔ ہاں؟ تَلے کھیٚیِن وۄنۍ، وۄنۍ کیٛاہ کَرہوس؟ کھےٚ جلدی۔ کباب 15 کٔرۍ زِ آرڈر، بیٚیہِ کَٹھ 30۔ أتی صُبحن اَنو ماز پاوَر تیٚلہِ۔ أنۍ تہِ بوٚڑ لیٚدرِ پالک۔ توٚت چھُے سارے۔ یارٲنی منٛز او چلان نہٕ وازو سۭتۍ کینٛہہ، کھٮ۪و۔ کھےٚ۔ بوٗزتھا؟ کھےٚ جلدی، ژیر گوٚو، اورٕ لٔجِکھ بانگ، ژیر نہ، یوٚتام نہٕ لاسٹَس اوٗ گژھِ، توٚتام کھٮ۪مہٕ بہٕ۔ مےٚ چھِ ڈیٖل۔ اچھا، بہٕ گژھٕ ہا مٔشیٖد منٛز، أسۍ گژھو نٮ۪ماز پرنہِ، کھےٚ توٚتام ژٕ بَتہٕ جلدی پَہمَتھ، ہاں؟ تُل۔ بہٕ گژھٕ ہا مٔشیٖد منٛز توٚتام، پَتہٕ ژٕ پَرکھ گری نٮ۪ماز۔ تُل۔ شُکُر، شُکُر میانہِ خۄدایا، لگیا چٲنِس نوٗرس۔ 11 بجہِ تام چھُ تَس حالا دٔڑتٕے تھوٚومُت تہٕ کیٛاہ پتہ برونٛٹھ کُن کیٛاہ کرِ۔ خۄدایا، پوٗرٕ رٮ۪تس دِژ تار، یوٗت ترٛاوَے نہٕ بہٕ اکھ دۄہ میانہِ حساب تہٕ میانہِ یارٕ سٕنٛدِ حساب۔ وۄنۍ وٕچھو کیٛاہ بنہِ برونٛٹھ کُن۔ اے دادا، یور مچھمس منٛز تہِ ریکارڈا ونان، ہے؟ شرما ورما، حیا ویا نہٕ کِہیٖنۍ۔ ژٕ چھُکھا روزدار؟ اَدٕ کیٛاہ چھُس، ژےٚ چھُے نہٕ باسنٕے؟ خۄشُک چھُس بہٕ گوٚمُت، نظر دِ کھوٗنہٕ پویِٹ ہیوٚک سارٕ پٮ۪ٹھ، ژٕ چھُکھا دَپان؟ یٔڈ وٕچھ یٔڈ۔ ہے پھاٹنٲوِو یِہوٚے خۄدایَن۔ وۄنۍ کھیوٚم زٔمیٖن اَکھ گٔے بَتہٕ کھیوٚم۔ نہ، مُبارک۔ اَدٕ کیٛاہ؟ مُبارک چٲنِس مٲلِس ماجہِ۔ بوٗزتھا؟ آز کُس روزٕ؟ تربیت ہا چھےٚ دِژمٕژ، بَتہٕ یَڑا چھُ گوٚمُت دۄہلی بٔرِتھ 12 بَجہِ۔ شرم کر۔ کُس چھُ دَران آز؟ 3 بَجہِ کُس وَسہِ رٲژ سٕنٛدۍ؟ کیٛازِ؟ نہ، کُس وَتھِ؟ نہ، یہِ دُنیا چھا باورٕ گوٚمُت، یِم بانٛگہٕ چھِ دِوان وقتے سار، یُس نہٕ وَسہِ سُہ 3 بَجہِ چھِنہٕ وۄتھان۔ سِگریٹ ہا چٮ۪وان؟ مےٚ باسان چٮ۪وٕے یو۔ اَوا، نہ۔ مگر ؤنۍ زِ نہٕ کٲنٛسہِ۔ گۄڈٕ کٔمِس؟ اَکُے دَم چَمَے بہٕ۔ پَتہٕ چَمو ترٛیش تہِ نٮ۪برٕ کَنہِ۔ ترٛیش۔ او، ژٕ وَنَکھ، مےٚ باسان ہُمَن کھۄرَن۔ نہ، تِمَن کیٛازِ وَنہٕ؟ بہٕ چھُس، مےٚ ووٚن چھا کٲنٛسہِ پَتہ اورٕ؟ ژےٚ مےٚ ووٚنُے، ژےٚ مےٚ کھیوٚو بَتہٕ۔ لایٹر چھُ یو؟ مےٚ حظ چھُ، مےٚ کَتہِ چھُ؟ مےٚ حظ چھُ۔ مےٚ حظ سِگریٹ ووٚن۔ مگر یِنہٕ کٲنٛسہِ وَنَکھ تیٚلہِ۔ تُہۍ یِنو کٲنٛسہِ وَنہِ؟ او، کٔمِس وَنہٕ؟ آ، یہِ تھٲیزیو۔ السلام علیکم۔ تُہۍ کیٛاہ حظ سِگریٹ کارخانہ، یہِ کیٛاہ حظ دٔلیٖل؟ ہے، یہِ چھِ یہِ دُلۍ کھاو، یہِ چھِ یہِ دُلۍ کھاو۔ یہِ کیٛاہ دٔلیٖل حظ؟ یہِ چھُ یہِ دُلۍ کھاو، بہٕ نہ چھِ یہِ دُلۍ کھاو۔ کیٛاہ یہِ تہِ کوٚر تا پانَس ہیوٗ؟ بہٕ کَتہِ چھُس یہِ؟ بہٕ حظ چھُس روزدار۔ یہِ کیٛاہ چھُتھ لوگمُت؟ ژےٚ ما چھُے بھگوانَس سۭتۍ ڈایریکٹ کنٹیکٹ؟ یہِ چھُ ہیڈ فون۔ آز چھِنہ روزدٔرۍ کِنۍ مُسلمان چھُکھ نہٕ شاید۔ یَپٲرۍ چھِ چلان۔ آ۔ کیٛاہ چھِ چلان؟ آز ہے روزدٔری چھِ، کیٛاہ گوٚوُ تۄہہِ؟ آو جوانَن۔ بوزکھا أڑرَس؟ ہتو، یہِ حظ چھُ رٮ۪تس أکِس آسان کرُن تاب، زیادٕ نہ حظ چھُنہٕ۔ لوٚگ پتھراو، کرٕ کیٛاہ؟ ہاے افسوس۔ کوٚرتھا یہِ تہِ دربدر پانس سۭتۍ؟ ژٕ اوسُکھ ٲستھٕے دربدر، یہِ تہِ کوٚرتھا پانس سۭتۍ، ہاں؟ ژٕ اوسُکھ دُلۍ کھاو تہٕ ییٚمِس کیٛازِ پِلنایاوُتھ سِگریٹ؟ او، سِگریٹ نہ چوٚوُے مےٚ، بہٕ حظ چھُس آسان روزدارٕے۔ تَلہٕ زٮ۪و کڑ۔ تہٕ ژےٚ حظ چھُتھ سِگریٹ ہا وولمُت۔ اَسہِ نہ چوٚوُے وُنہِ۔ دَپ ژٕ چون چیٚیہِ ہیوٗ نا۔ چماوَے ژٕ آوُکھ جلدی۔ بہٕ نہ چمہٕ۔ مہ کٔرِو۔ بہٕ چمہٕ ہا نہٕ کینٛہہ، یِہوٚے چیٚیہِ ہا۔ یہِ شُر تہِ چھُ روزدار۔ تُہۍ کم سے کم ژےٚ داند ہیوٗ چھُ۔ مازَس روزو پگاہ۔ 3 کوینٹلَے نیرنی۔ روزو نا پگاہ 5 بجہِ۔ تو یہِ چھُے روزدار۔ یہِ چھُ روزدار، دِ نظر، یہِ وٕچھ کۄس کٔژِ بجہِ ووٚتھُکھ؟ لعنت چھو ؤژھمٕژ۔ رٲژ سٕنٛدِ 3 بجہِ چھُ ووٚتھمُت تَمہِ روزدار۔ ساتہٕ اوسُس بہٕ جہازَس أسۍ ہٮ۪کوا صُبحن 7 بجہِ سحر کھٮ۪تھ پگہٕے پٮ۪ٹھ؟ صُبحن 7 بجہِ ہٮ۪کوا سحر کھٮ۪تھ؟ اچھا۔ ژٕ اگر آز گُزرکھ، ژٕ وٕڈراوَتھ تیٚلہِ کٲلۍ کٮ۪تھ۔ توٚتام پھاکھ آسی ووٚتھمُت شُکمَس۔ چلیا۔ یہِ کُن بوز، یہِ چھُ، یہِ کُن بوز، نصیحت چھو تۄہہِ بٲے سٕنٛز۔ یہِ چھُ آسان رٮ۪تھ اکھ۔ اَتھ چھُ آسان عبادتھا کَرٕنۍ خۄدایَس نا۔ باقٕے مہٕ ؤنِو تُہۍ، البتہ یہِ چھُ مٲنٛزَس رٮ۪تھ آسان۔ اَتھ چھِ کینٛہہ نَتہٕ کینٛہہ ژرٛۄٹھ کھٮ۪کھ ژٕ پَتھ کُن۔ أکیٛاہ آز چھُکھ دُلۍ کھاو، کینٛہہ نَتہٕ کینٛہہ گژھی ژےٚ، نَتہٕ پٮ۪کھ بٮ۪مار، نَتہٕ گژھٮ۪کھ کینٛہہ، نَتہٕ گژھِ کینٛہہ نَتہٕ کینٛہہ گژھِ۔ أسۍ ہے روزو پگہٕے پٮ۪ٹھ۔ نہ، پگاہ وَنٮ۪کھ ژٕ کٲلۍ کٮ۪تھ، پگاہ 5 بجہِ۔ وٕنکٮ۪ن، ہاں، بہٕ نیرہو وٕنکٮ۪ن۔ نیٖرِو۔ اَوا، نیر ژٕ۔ وٕنکٮ۪ن نیرٕ بہٕ۔ اَتہِ پٮ۪ٹھ چھو تۄہہِ پَنٕنۍ مرضی۔ تُل نیر ژٕ لگیو۔ بہٕ نیرٕ، ہاں؟ کٔرِو فون، اوسُکھ کٔمِس تام کران، کر کنٹِنیوٗ۔ تُل نیر ژٕ۔ تو، چھُ باورٕ گوٚمُت۔ گۄڈٕ وٕچھ ژوٚل ہا۔ ژوٚل۔ سۄ نہ چھُ مےٚ، بہٕ وٲتۍ بۄن۔ ژوٚل۔ بیٚیہِ گوٚمُت۔ سُہ کُس اوس پگہٕے پٮ۪ٹھ 3 بجہِ؟ اَوا۔ زالو جلدی۔ تورٕ چھِ لُکھ وٕچھان تو۔ یہِ زالو اورٕ۔ تیٚلہِ چلو ہو، تیٚلہِ چمو۔ کَتٮ۪ن؟ تہٕ پَتہٕ ژَلو اَپٲری نا۔ تٔتی تُلو ترٛیٚیہِ دام تہِ۔ اَوا۔ وۄنۍ تہِ ژھٹراونو ژےٚ، بوٗزتھا؟ نہ، وۄنۍ کُس چھُ روزان آز روزدار؟ چھُ روزان۔ بیٚیہِ ہَتہٕ 17 گھنٹَن بیٚیہِ ہَتہٕ روزدار۔ صُبحَس چھُ 3 بَجہِ وۄتھُن۔ سُہ کُس وۄتھِ؟ حسابہٕ سوٚتیومُت نا۔ تیٚلہِ کیٛاہ کَرو؟ تیٚلہِ کَرو لٲلی فون وۄنۍ نا۔ کَرو تہِ، بہٕ تہِ کَرٕ أمِس فون، وٕچھو تُلہِ ما۔ ہیلو۔ کیٛاہ ٹھیٖکھٕے؟ اَصٕل پٲٹھی؟ ہے، اَپور چھا گٔے یَپورٕے؟ نہ، اَپور گٔیا دُشمَن چٲنۍ۔ بوٗزتھا؟ یَتھ گٔے آوازٕے۔ دوٚپمَے اَپور گٔیا دُشمَن چٲنۍ، دوٚپمَے روزدَر چھَکھا؟ نَے، تُہۍ چھِو خاندانٕے یی، تُہۍ کَتہِ روٗزِو اَکھ؟ اچھا، ژٕ وَن تہٕ مےٚ، کوٚت یِمَے؟ بوٗزتھا یہِ، دَپان پہلگامٕچ سَمکھٕے۔ تہٕ اورَے دِنی ٹاس، اورَے کھالنی کالَے ٹِک ٹاکَس، بوٗزتھے؟ ٹِک ٹاک ییٚلہِ نہٕ بَنویی، تیٚلہِ ؤنۍ زٮ۪م۔ مارناو اَسہِ تہِ۔ اَسہِ تہِ مارناوکھا یارٕ، ژَٹ سا فون ہے۔ بوٗزتھا؟ أمِس چھُ تُلمُت دُلۍ کھیی جٔڑ، بوٗزتھا؟ تٔمِس آسہِ قہوہ چٮ۪وان وٕنکٮ۪ن تیٚلہِ۔ سُہ کَتہِ لَگٮ۪س قہوٕ؟ تو ژےٚ چھو پَے، مےٚ بوٗز نا بیٛاکھ کَتھ۔ کیٛاہ؟ بہٕ درٛاس راتھ اَپٲرۍ دُکان کِنۍ، تَتہِ لٔڑکہٕ زٕ بِہِتھ، دوٚپُکھ، ییٚتہِ چھُ کُس تام چَنَل ٹیٖم 03۔ آ۔ تِم چھِ ویٖڈیو بَناوان، تَلو تِہُنٛد ویٖڈیو اَکھ لاگ، بہٕ وٕچھِ ہا ویٖڈیو۔ شَکھ تِم۔ اَوا۔ آ، یے بوزیا مےٚ تہِ۔ چلو ژٕ لاگ، وٕچھوکھ نا کیٛاہ چھِ تِم۔ أکہِ چھِ۔ أکہِ۔ آ، یِہوٚے چھُ۔ پَزِ یہِ، یِمَے زبردست چھِ۔ اَصٕل بَناوان۔ تَلو، تَلو رِکاڈا بوزناو تَتہِ۔ یہِ وٕچھو پَتہٕ، وۄنۍ بوزو نہٕ أسۍ کینٛہہ۔ یہِ گوٚو فُرصت سان وٕچھُن۔ یہِ کَتہِ چھُ آسان یِتھ کٔنۍ؟ یہِ گوٚو شامَن بِہُن آرام سان گَرِ، وٕچھ تٔتھی۔ گَرِکٮ۪ن بٲژَن منٛز اَتھ کیٛاہ غلط وَلط چھا کینٛہہ؟ أسۍ وٕچھو تۄہہِ یہِ۔ اوہ، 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 چھُ اکشے کُمار۔ تو، تو وۄتھٕ، تو۔ ژھٹراوٕنۍ۔ تو، وۄتھٕ۔ نیروا؟ اَوا، نیرو وۄنۍ۔ مگر نہ کَتھ تھٲیزِ یاد، دُنیہکٮ۪ن نظرن منٛز چھُسے بہٕ روزدار۔ ژٕ تہِ چھُکھ روزدار، بہٕ تہِ چھُس روزدار، مگر بہٕ چھُس بَتہٕ کھٮ۪تھ روزدار۔ گرِ بَتہٕ کھٮ۪تھ؟ اَوا، ہاو۔ تُل تیٚلہِ۔ تُل تیٚلہِ وۄتھ نیر۔ اَیٲے، اَیٲے، سٲرسٕے پانَس چھَم دَگ۔ آسان ہا روٗدمُت اوترٕ پٮ۪ٹھ روزدار، یہِ ما گژھِ ہم۔ اوے۔ اوہو۔ او، یزدانی بنیو یو، مےٚ بوٗز ژٕ چھُکھ بٮ۪مار۔ او، یہِ کُس چھُ؟ مےٚ چھُ أچھ تہِ وۄتھان تھوٚد وۄنۍ۔ کیٛاہ ہو؟ کیٛاہ دٔلیٖل چھے؟ تہٕ بہٕ تہِ درٛاس فیل۔ او، اَسہِ کٔر غلطی۔ 15 چانس زٕ دِتۍ، فیل درٛاوُس۔ او۔ مول آو مارِ گرِ۔ اَسہِ کٔر غلطی۔ ٹاس دِنم ٹاس، وۄنۍ کٕمن گرن اَژٕ؟ غلطی کٔر تَمہِ دۄہ، دُلۍ غلطی کٔر، اَدٕ کیٛاہ، دُلۍ خبر دِل آسہِ ہا پھُٹمُت نوٚو۔ وۄنۍ کرو پگہہِ پٮ۪ٹھ عبادت۔ خۄدا صٲبس ما آسہِ ہا سون آر آمُت نوٚو۔ پگہہِ پٮ۪ٹھ پرو وۄنۍ نٮ۪ماز۔ السلام علیکم۔ یہِ کیٛاہ سا دٔلیٖل؟ أمِس کیٛاہ دٔلیٖل؟ ہے، یہِ پیوٚو بٮ۪مار۔ مےٚ تہِ بوٗز۔ أمِس ہے گوٚو اچانکَنٕے کینٛہہ تام۔ اچانکَن گوٚو أمِس کینٛہہ تام۔ اچھا، اچھا۔ ہُہ چھَس پگاہ عیٖد تہِ چھَس پگاہ، ہاں؟ اَدٕ کیٛاہ، پگاہ چھِ عیٖد، روزدار مَناوَن عیٖد نا، اَسہِ چھِ دُلۍ کھاو ییٚکیٛاہ پٮ۪تھ۔ بہٕ گوٚوُس فیل۔ وَنیٛاو مےٚ وۄنۍ تَمہِ دۄہ، اوسُے تَمہِ دۄہ دُلۍ کھاو، اوسُے آسان بوزان رِکاڈ، ننٛگہٕ ناچ۔ وَنیٛاو مےٚ وۄنۍ سُہ گژھان کَڑان کورٮ۪ن فون، وَنیٛاو مےٚ مہ کٔرِو یہِ روزدٲری منٛز، یہِ چھُ پَتہٕ ژرٛۄٹھ کھٮ۪وان، مگر کَتہِ مونوٕ تَمہِ دۄہ، ہاں؟ تہِ نہ حظ چھُ تھوٚد وۄتھان۔ او، مےٚ کر کینٛہہ چارٕ، بہٕ کَتہِ شۄنٛگہٕ راتَس، پگاہ چھُ عیٖد۔ ہَتو وقتَس پٮ۪ٹھ چھُنہٕ کانٛہہ کَتھٕے مانان۔ یہِ گژھِ سمجھ ترُن، روزدٲری منٛز گژھِ نہٕ زانٛہہ یِژھ غلطی کرٕنۍ۔ روزدار روزُن، روزدار رٮ۪تھ اکھ چھُ آسان تاب کرُن۔ ییٚلہِ نہٕ تتھ ہٮ۪کو تاب کٔرِتھ، پتہٕ کیٛاہ کرو؟ پگاہ کیٛاہ، کُس جواب دِمو روزِ محشرس منٛز؟ اَدٕ کیٛاہ پوٚز۔ ییٚکیٛاہ بہٕ چھُس روزدار، مےٚ گٔے آز برابر رٮ۪تھ لوٚگ گژھنہِ، وۄنۍ پگاہ عیٖد، خۄدا پُررٲیِن، خۄدا تھٲیِن قبوٗل۔ خۄدا تھٲیِن وَلہٕ وۄنۍ قبوٗل۔ خۄدا کَری شفاعت، خۄدا چھُنہٕ سٲنۍ پٲٹھۍ ظُلُم کران، سُہ کرِ شفاعت، کینٛہہ چھُنہٕ پرواے۔ ژٕ دُر ہٮ۪س نہٕ کینٛہہ، مگر سُہ کرِ توتہِ شفاعت۔ وۄنۍ چھِ آزمٲیشا آسان۔ نو، بہٕ کٕمن گرن گژھٕ، أمِس ہے شفاعت گژھِ، بہٕ فیل درٛاس۔ وَلہٕ وۄنۍ چھُ تٔمۍ سُنٛد کرُن، یہِ چھِ آزمٲیش آسان، پرواے نہٕ کینٛہہ، ہمت گژھِ نہٕ ہارٕنۍ کینٛہہ۔ یپٲرۍ چھَم سٲرسٕے دگ۔ چلو بِہِو رۄبَس حوالہٕ، خۄدا کرنو پننُے سایہِ۔ وَلہٕ کینٛہہ نہ چھُنہٕ۔ تُل لگیو کینٛہہ نہ چھُنہٕ۔ مگر یہِ تھٲیزیو کَتھ یاد، ماہِ رمضانَس یہِ بے حرمتی نہ حظ، أسۍ ہے پَرو باقیَن 11 رٮ۪تَن تہِ وۄنۍ کنٹِنیوٗ نٮ۪ماز۔ چلو، چلو۔ خۄداے سٕنٛز عبادت کرو۔ خۄدا کَری شفاعت، تُلِو بِہِو رۄبَس حوالہٕ، ہا، چلو بِہِو۔ تُل تیٚلہِ بہٕ نیرے، ہے؟ تُل نیرو۔ دوا کھیٛاو تھا؟ اَوا، اَوا۔ وۄنۍ تُل لگے، بہٕ کٕمن، بہٕ نہ گژھے گرٕ وۄنۍ۔ وۄنۍ بیٚہہ وۄنۍ آز ییٚتی راتس تہٕ مگر پگہہِ پٮ۪ٹھ روٗزِ کنٹِنیوٗ نٮ۪ماز۔ پٮ۪ٹھ چھَنہ پگاہ عیٖد۔ پگہہِ پٮ۪ٹھ کنٹِنیوٗ نٮ۪ماز تہٕ وۄتھ وۄنۍ تَر اَپور نیر۔ تُل لگے۔ آ، مےٚ نا ٲس پَیی سہرانو مَزٕ بَلایا لَگان بَتَس نا۔ یہِ چھُ موج سَمجھ صِفت۔ تُہۍ ہر کُنہِ پَتہٕ لَگان مَزٕ۔ نا۔ تَلہ کھیٚیِن وۄنۍ، وۄنۍ کیٛاہ کَرو؟ کھےٚ جلدی۔ کباب 15 کٔرۍ زِ آرڈر، بیٚیہِ کَٹھ 30۔ اَتی پٮ۪ٹھ شاٹ کَمپلیٖٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ یِیِو تۄہہِ واریاہ زیادٕ پَسنٛد۔ یہِ چھِ ماہِ رمضانَس مُتعلِق اَسہِ بَنومُت، مطلب کہِ أزِکۍ لونڈٕ کیٛاہ چھِ کَران، مطلب کہِ گَرِ آسان روزدَر، نٮ۪برٕ کَنہِ آسان چٮ۪وان سِگریٹ، ہُہ آسان، مطلب کہِ لٔڑکِیَن آسان فون کَران، ہُہ یہِ، مطلب کہِ بے قدری کَران کانٛہہ رمضانَس، ماہِ رمضانَس کَران بے قدری۔ یہِ گژھِ نہٕ کَرُن کینٛہہ۔ یِہوٚے چھِ اَسہِ میسیج یۄس اَتھ منٛز چھِ، سۄ چھِ یِہوٚے، ماہِ رمضانَس کٔرۍزیو نہٕ بے قدری زانٛہہ۔ پَتہٕ چھِ کینٛہہ نہ کینٛہہ ژرٛۄٹھ اِنسان کھٮ۪وان۔ باقٕے سٲنۍ چَنَل کٔرِو سبسکرایب، شِیر، بیٚیہِ کٔرِو کمنٹ۔ اینڈ اگر بِہاینڈ the shots آسن وٕچھِنۍ، مےٚ کٔرِو انسٹاہَس پٮ۪ٹھ فالو، سامرز آفِشَل۔ باقٕے thank you, اللہ حافظ۔